السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھُ کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس فورتھ کشمیٖریُک سبق نمبر 12، یتھ ناو چھُ بوٗنۍ۔ اَمی کرو أسۍ سوال جواب۔ تہٕ ییٚمہِ سبقُک یُس گۄڈٕنیُک سوال چھُ، سُہ چھُ، بوٗنۍ کِتھ کٔنۍ چھِ جاناوارن لول ورتاوان؟ تہٕ اَمیُک جواب چھُ، گۄڈٕنِکۍ سوالُک جواب چھُ اَسہِ ییٚتنَس لیوٗکھمُت، بوٗنۍ چھِ جاناوارن پننٮ۪ن لنجن پٮ۪ٹھ جگہ دِوان۔ یِتھ کٔنۍ چھِ بوٗنۍ جاناوارن لول ورتاوان۔ یِتھے کٔنۍ چھُ دوٚیِم سوال۔ دوٚیِم سوال چھُ، بوٗنۍ کِتھ کٔنۍ چھِ تھٔکمٕتٮ۪ن وۄدگتٮ۪ن گُمہٕ شیہلاوان؟ تہٕ اَمیُک جواب چھُ، دوٚیمہِ سوالُک جواب چھُ، بوٗنۍ چھِ ٹھنڈٕ سایس تل جاے دِتھ تھٔکمٕتٮ۪ن تہٕ وۄدگتٮ۪ن گُمہٕ شیہلاوان۔ یِتھ کٔنۍ چھُ سوال نمبر 3۔ سوال نمبر 3 چھُ، بوٗنۍ کِتھ کٔنۍ چھِ بٮ۪مارن اوٚر زُو بخشان؟ تہٕ اَمیُک جواب چھُ، بوٗنۍ چھِ تازٕ تہٕ صاف ہوا دِتھ بٮ۪مارن اوٚر زُو بخشان۔ یِتھے کٔنۍ چھُ سوال نمبر 4، بوٗنۍ چھا لۄکُٹ کِنہٕ بوٚڑ کُل؟ تہٕ اَمیُک جواب چھُ، ژوٗرمہِ سوالُک جواب چھُ، بوٗنۍ چھِ بوٚڑ کُل۔ تہٕ وۄنۍ چھُ ییٚتنَس سوال نمبر 3۔ سوال نمبر 3 چھُ، ماسٹر جی یَس پرٛژھِتھ لیکھِو شٲعرن کیٛازِ چھُ ووٚنمُت؟ تہٕ ییٚتٮ۪ن چھُ وۄنۍ گۄڈٕنیُک، سونٛتہٕ چھِ ہَرو ہُراوان بوٗنۍ۔ تہٕ اَمیُک جواب چھُ ییٚتنَس لیوٗکھمُت۔ اَمیُک مطلب گوٚو، سونٛتہٕ چھِ بونہِ نٔوۍ پَن نیران۔ تہٕ وۄنۍ چھُ ییٚتنَس سوال نمبر 2، ہردٕ چھِ رٔہہِ دٔہہِ ناوان بوٗنۍ۔ تہٕ اَمیُک جواب چھُ، اَمیُک مطلب گوٚو، ہردٕ چھِ بوٗنہِ ہُنٛد پَن وۄزٕلۍ گژھان۔ تہٕ یِتھے کٔنۍ چھُ ترٛیٚیِم سوال، شیٖنہٕ پٮ۪نٛدن گِنٛدناوان بوٗنۍ۔ تہٕ اَمیُک جواب چھُ ییٚتنَس لیوٗکھمُت۔ اَمیُک جواب چھُ، اَمیُک مطلب گوٚو، وَنٛدَس چھُ شیٖن بوٗنہِ پٮ۪ٹھ پیٚنٛدٮ۪ن منٛز بۄن سیٚدان۔ تہٕ أتھی سۭتۍ مۄکلے یِم ترٛےٚ سوال ییٚتنَس۔ وۄنۍ چھُ سوال نمبر 4 ییٚتنَس۔ کٔشیٖرِ منٛز چھِ واریاہ کُلۍ، مِثالے بوٗنۍ، ژیرٕ کُل۔ تُہۍ یُس یُس کُل دۄہَے وٕچھان چھِوَن، تَمیُک ناو لیکھِو پننہِ کاپی پٮ۪ٹھ۔ تہٕ اَمیُک ژوٗرمہِ سوالُک جواب چھُ اَسہِ لیوٗکھمُت۔ مِثال طور گۄڈٕ چھُ اَسہِ لیوٗکھمُت بوٗنۍ، یِتھَے کٔنۍ چھُ ژوٗنٛٹھۍ کُل، تُلہٕ کُل، ژیرٕ کُل، پھرٛس، ڈوٗنۍ کُل، ژٕنَن کُل، یارِ ویٖرِ، ٹنٛگ کُل وغیرہ۔ وۄنۍ پَکو برٛونٛٹھ، وٕچھ بیٛاکھ سوال۔ تہٕ وۄنۍ چھِ سوال نمبر 5، کاپی پٮ۪ٹھ لیکھِو۔ یہِ چھُ کاپی پٮ۪ٹھ لیکھُن۔ مِثال کے طور پر گۄڈٕنیُک چھُ، بوٗنۍ چھِ اکھ بوٚڑ تہٕ باڈو دار کُل۔ یِتھے کٔنۍ دوٚیِم، اَتھ چھِ بٔڑۍ بٔڑۍ ؤتھٕر آسان۔ یِتھے کٔنۍ چھِ ترٛیٚیِم، پرٛٮ۪تھ کانٛہہ ؤتھٕر چھُ زَن تہِ بطخ پنجہِ باسان۔ یِتھے کٔنۍ ژوٗرِم، بوٗنہِ پنَس چھِ ژِنہِ بنان۔ یِتھے کٔنۍ چھِ پوٗنٛژِم، بوٗنۍ چھِ شہجار دِوان۔ تہٕ وۄنۍ چھُ ییٚتنَس سوال نمبر 6، ٲخری سوال چھُ، بوٗنۍ نظم کٔرِوُن یاد۔ تہٕ یُس تۄہہِ بوٗنۍ نظم پٔرٕو، یہِ چھُ تۄہہِ یاد کَرُن۔ تہٕ ییٚتنَس مۄکلے اَمہِ سبقٕکۍ سٲلِم سوال جواب۔ اِنشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔